آ ہا ہا۔ آز گوٚو مےٚ واریاہ ٹایم شِکار کرنسٕے۔ گام وٲلۍ آسن دپان رانٹس موے زہرۍ نٮ۪تھ۔ تِمن ما چھِ پَے وۄنۍ نِمہٕ بہٕ واپس۔ اکھ تہِ ترٛاوَن نہٕ بہٕ، سٲری شُرۍ اَنکھ بہٕ تُلِتھ۔ او یاسِر بیا، ژٕ اوسُکھ نا وَنان أسۍ گژھو چکرس؟ کٲم وٲم أسۍ مۄکلاوو کٔرِتھ، پتہٕ گژھو أسۍ چکرس۔ ژٕ نَے وۄنۍ نِونُے چھُکھ چکرس پانسٕے، وۄنۍ کوٚت گژھو أسۍ چکرس یاسِر بیا؟ نِکھا وۄنۍ آسہِ تنگ آز آمُت گرِ بِہِتھ ہو، مےٚ نہٕ یِوان مزے آز گرِ۔ او عرفاتا، ژٕ وَن تہٕ مےٚ، تُہۍ کوٚت نِمہو بہٕ آز چکرس ہو؟ آز چھُنا ہرُد، ژٕ وٕچھ کٲم کۭژاہ چھِ آسان گرِ۔ مےٚ چھِ وٕنہِ کٹٲے وٹٲے کرنَے کُلٮ۪ن، ژٕ نِمہٕ بہٕ چکرس، نِمتھ کوٚت؟ آز چھِ رانٹس پھیران۔ اگر تُہۍ اورٕ رانٹسٕے نِیِو نا کُنہِ جایہِ، تُہۍ کھٔسِو مےٚ ذِمہٕ، بہٕ کیٛاہ کرہو پتہٕ؟ پتہٕ کَتہِ اَنہٕ بہٕ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ؟ یاسِر بیا، وٕنہِ حظ چھُ ٹایم کٹٲے کرنس، وٕنہِ حظ چھِ سُل، وٕنہِ حظ چھُ اکتوبرٕے چلان۔ وۄنۍ ژٕ اَسہِ چکرس کُنہِ اَندَس ہو پانس سۭتۍ، اَسہِ ما چھُ پَیی گژھُن کوٚت چھُ۔ وۄنۍ ووٚنُے ژےٚ عرفات بایَن تہِ، دوٚپنَے وۄنۍ نہِ اَسہِ چکرس کُنہِ اَندَس، نِو وۄنۍ۔ عرفاتا، ژٕے وَن کوٚت نِمو تُہۍ بہٕ چکرس؟ یوٚت ژٕ وَنکھ توٚتُے گژھو وۄنۍ چکرس۔ مےٚ ما چھِ پانس پَے تُہۍ کوٚت گٔژھِو چکرس۔ ژٕ وَن مےٚ کوٚت چھُ گژھُن، أسۍ گژھو توٗرۍ۔ وۄنۍ کیٛاہ، ییٚلہِ تُہۍ وَنان چھِو پٔکِو بہٕ نِمہو چکرس پانس سۭتۍ، مگر پنٕنۍ ذِمہٕ وار چھِو پانے، ٹھیٖک چھا؟ اے یاسِر بیا، مےٚ دوٚپ أسۍ گژھو جنگلس کُن چکرس، أسۍ وٕچھو جنگل۔ آز چھُنا ہردس یِوان مزٕ جنگلس کُن، کۄس ٹھنڈی چھِ آسان، تتہِ چھُنہٕ آسان بیٚیہِ کٕہٕنۍ۔ أسۍ گژھو جنگلس کُنُے۔ یاسِر بیا، أسۍ ہا گژھو جنگلس کُنُے۔ عرفات چھُے ونان پوٚز، أسۍ گژھو آز جنگلس کُن۔ آز چھِ آسان جنگلس منٛز خاموشی۔ کُس مزٕ یی آز چکرس جنگلس کُن گژھنس؟ پٔکِو أسۍ نیرو جنگل کُن۔ اے صبوٗرو، کیٛاہ چھکھ ونان ژٕ؟ أسۍ گژھو جنگلس منٛز چکرس، آز چھِ خاموشی۔ نٔے، آز ہردس آسہِ نہٕ خاموشی، ادٕ کیٛاہ آسہِ؟ آز چھُ آسان دُہُے یوت ژۄپٲرۍ رٮ۪تھ، کیٛاہ ونے ژےٚ بہٕ؟ آز چھِ گژھان جنگلس کُن، اورٕ چھِ رانٹس آسان آز جنگلس منٛز، اتہِ نِیِو رانٹس۔ یاسِر بیا، دُہ آسہِ نہٕ آز ہردس، تیٚلہِ کیٛاہ آسہِ؟ آز چھِنو سٲری ژِنہِ بناوان، اسہِ تہِ آز بناونہِ ژِنہِ۔ توے گژھو أسۍ جنگلس کُن، أسۍ تھاوو زیُن وٕچھِتھ تہٕ پتہٕ انو۔ توے دوٚپ مےٚ أسۍ گژھو جنگلس کُن۔ یاسِر بیا، ژےٚ چھیا پَے، صبوٗر دیٖدی ٲس وَنان کالہٕ مٔمی، دَپان ٲسٕس، اَسہِ چھِ ژِنہِ کَرنہِ، مگر اَسہِ چھُنہٕ زیُنُے۔ تَوَے گژھو وۄنۍ أسۍ جنٛگلَس کُن، أسۍ وٕچھو تَتہِ زیُن تہٕ پَتہٕ کَرن یِم ژِنہِ۔ پَکھ، أسۍ نیرو جنٛگلَس کُن۔ وٕچھِو سا، وٲتۍ وٕتۍ جنٛگلَس منٛز۔ وٕچھِو، جنٛگل کیٛاہ چھُ زبردست خوٗبصوٗرت۔ وۄنۍ چھُ زیُن ژھانٛڈُن پانَس تام، بہٕ دِمو نہٕ زیُن ژھٲنٛڈِتھ لُکسوا کینٛہہ۔ یاسِر بیا، مگر جنٛگل کیٛاہ زبردست خوٗبصوٗرت۔ ییٚتہِ چھِ خاموشی، مگر ییٚتہِ نَے زیُنُے اَسہِ اَتھِ یِوان۔ أسۍ کَتہِ اَنو زیُن؟ أسۍ کیٛاہ کَرو وۄنۍ زِنہِ بدلہٕ؟ او عرفات، ژٕ اوسُکھ دَپان گَرِ اَسہِ چھُ زیُن ژھانٛڈُن، اَسہِ چھِ کَرنہِ ژِنہِ۔ وۄنۍ ژھٲنٛڈِو زیُن پانَے۔ رُکِو ییٚتھسٕے تامَتھ، دِیِو نظر اُکُن یُکُن، تُہۍ وٕچھِو زیُن چھا کُنہِ جایہِ۔ اگر زیُن آوٕ اَتھِ، تھٲیِو لٔبِتھ، پَتہٕ چھو بہٕ کَرنہِ ژِنہِ۔ یاسِر بیا، أسۍ ہے واریاہ دوٗر أنِتھ ژےٚ جنٛگلَس منٛز۔ بہٕ چھُس کھوژان وۄنۍ یَتھ جنٛگلَس منٛز۔ ژٕ وٕچھ، یہِ جنٛگل کوٗتاہ خطرناک چھُ۔ أسۍ آیہِ نا واریاہ دوٗر، مےٚ دَپیو ژےٚ أسۍ گژھو نزدیٖک پَہَن، أسۍ تھاوو زیُن تٔتی وٕچھِتھ۔ بہٕ کیٛاہ کَرَے وۄنۍ، کھوژان چھُکھ؟ ژےٚ ٲس یا مجبوٗری گَرِ وَنُن بہٕ گژھَے جنٛگل؟ ژٕے وٕچھ واو اوسُے جنٛگلُک، مےٚ چھُ یہِ جنٛگل وٕچھُن، مےٚ یی مَزٕ۔ نیٖرِو ژھٲنٛڈِو وۄنۍ زیُن، کھوژان چھُو بہٕ کیٛاہ کَرو؟ نیٖرِو ژھٲنٛڈِو زیُن پانَے، تۄہہِ ژِنہِ کَرنہِ چھو، بہٕ یِمہو نہٕ کینٛہہ۔ یاسِر بیا، ژےٚ ٲسۍ واریاہ دوٗر أنِتھ، مےٚ آسی گرِ مٔمی ژھانٛڈان۔ اَسہِ نہِ واپس، أسۍ گژھو نزدیٖک جنٛگلس کُن۔ أسۍ أنِتھ ژےٚ واریاہ دوٗر، بہٕ تہِ چھَس کھوژان یَتھ جنٛگلس منٛز۔ أے صبوٗرا، مٔے کھوژ، بہٕ ہا چھُس ییٚتۍ۔ ژٕ کَتھ چھَکھ کھوژان؟ ژےٚ چھے نا زیُن ضوٚرَتھ، تۄہہِ چھو ژِنہِ کَرنہِ۔ بہٕ چھُس ییٚتۍ، کینٛہہ چھُنہٕ پَرواے، ژٕ مہ کھوژ۔ أسۍ گژھو واپس، بوٗزتھا؟ یاسِر بیا، بہٕ چھُسَے کھوژان یَتھ جنٛگلَس منٛز۔ مےٚ نہِ واپس گَرٕ، ژٕ بوٗزتھا؟ ژٕ وٕچھ کرٛٮ۪کہٕ کیٛاہ چھِ گژھان، کُس تام چھُ لایان کرٛٮ۪کہٕ۔ مےٚ چھِ گژھان کَنَن آواز، بہٕ چھُس کھوژان۔ یاسِر بیا، مےٚ باسان عرفات چھُ کھوژان۔ اَسہِ ما پٮ۪ن پتہٕ ژِنیو بدلہٕ یِہوے یورٕ نکھس نیُن۔ مےٚ باسان أسۍ نِمون یِہوے واپس گرٕ، یہِ نہٕ اَسہِ ذِمہٕ کھسہِ یَتھ جنگلس منٛز۔ یہِ چھُ کھوژان، بہٕ تہِ چھَس نہ کھوژان بیٚیہِ۔